نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمد عبده ورسوله ناظرين كرام السلام عليكم ورحمة الله وبركاته مطالعه قرآن سپرد مبنی پروگرام ستون اس خدمت اس مز اڈلٹ قرآنک ایجوکیشن پروگرام سری نگر کی احتمام ست پیش یوان کرنے اس آز کل سورہ اشعرا پران یون کنوی مس پار سے تعلق تھوان چھ تا اس پر آز انشاء اللہ تعالی سورہ اشعرا آیت نمبر 72 نام تے پیٹھ یعنی فرام ورس نمبر 192 آن ورڈز اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم اللہ تعالیٰ سندی ناو سی اس نہایت مہربان ساروی خود بوڑ رحم کرن وول و انہو پز پہ یہ یعنی یہ قرآن لتنزیل رب العالمین زن عالمین پروردگار سن طرف نازل یوان چھ کرن نزل بہ روح الامین یہ ہیت چھ وسان یا یہ قرآن چھ انان اک امانت دار فرشتہ یعنی جبریل علی قلبی کے اے نبی صلی اللہ علیہ وسلم تہندس دلس پہ چھ سہ نازل یہ کرن لتکون من المنذرین تاکہ تُہ سپدو تمبی کرن والے من یا خبردار کرن والے من یعنی پیغمبر من تھی بلسان عربی نازل جوان کرن اکس عربی زبان من عربی مبین صاف واضح فصیح بلیغ عربی زبان من و انہ لفی زبر الاولین پز پہ یہ قرآن شریف ذکر قدیم صحیفن من اوسمت قدیم صحیفن من امیک ذکر اولم یک اللہ آیا کیا یمن مکن کافر مشرکن خاطر چھنا ات کچھ مس کا نشانی ان یعلمو ہو کہ یہ حقیقت زانان علماء بنی اسرائیل بنی اسرائیل ہند عالم زانن ولتے ولم نزلناه على بعض الاعجمین اگر اس قرآن کرہن نازل کانس اجمی اس پیٹ غیر عرب اس پیٹ فقرعه علیہم ام پتہ بوزنہ یمن یہ قرآن ما کانو بھی مومن تم پت انہن یم ایمان کیتے کذالک یتھے پر سلک نہ فی قلوب المجرمین چاسی یینن مجرمن تن دلن مز اک کلک پٹھن ٹھکمت لا یومن نبی چنیم ات پر ایمان ان لول حتا یرا ول عذاب الیم یتسن نیم وچن دردناک عذاب پنو چشمو فیاتیہم بغتا سو عذاب ایمان مگر اچانک وهم لا يشعرون يم سات نمن تمك احساس خيال يسكا فيقولوا تم سات بانن بانيم هل نحن منظرون وچنا سب سان كد كام مهلت از گس كام مهلت تميل اف مگر سو مهلت ان دن كهتي اف بعذابنا يستعجلون اي محمد صلى الله عليه وسلم تهود مخاطب ما كي كافر مشرك كيا يم ته ساني عذاب سي متعلق جلدي ما چاوان تم كي جلدي انك مطالبه كرن افرايت تو چوچن يم متا اناهم سنين اگر زن اسمن دنيو مال دولت كي حسن بيت كي حسن ورين دموت سم جاءهم تم پت اي يمن تي ما كانوا يوعدون يم كي من سد وعد امت كرن يعني قهر الهي ته عذاب الهي ما اغنا عنهم تم سات ديني من فويد اي ني من بكار ما كانوا يمتعون سد مال دنيو مال زند من تنو سامت سي ني من كن رنگ بكار كه دي وما اهلكنا من قريه بكر نس بستي مس كه بستي ته هلاك الا لها منذرون سواي يزن تمن كنوس خبردار كرن بول يعني كه وقت پیغمبر ذکر یوت تم تن تم تن نسیت پیغام واتنو و ما کو نہ ظالمین اس اس ظالم کو نی بوستی یک کس انسان سیت ظلم کرن ول چھ نش کیتے صدق اللہ العظیم بی دی مو یمن ایت نظر زن از اس پر سورہ شو اشعرا ایت نمبر 72 نمبر 192 اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم و انہ پس پچھ یہ یعنی قرآن لتنزیل رب العالمین عالمین دس پروردگار سن طرف نازل ایوان کرن نظر بہ روح الامین یہ ہے چھ وسان یا یہ کلام چھ انان امانت دار فرشت یعنی جبریل علی قلب کے اے نبی صلی اللہ علیہ وسلم تہندس دلس پیٹھ لتكون من المنذرين تاك امي واي الهام سي چوتي رسول الله مز خبردار کرن والے مز بلسان عربي مبين يش نازل ما كان اك صاف واضح عربي زبين مز و انه لفي زبر الاولين بيش بيش ام قران سي بو ذکر قديم كتابن صحيفن مز
اولم یکل لهم آیه کیا یمن کافر مشرکن یمدن همیش مطالبه کرن موئذن آیدن مطالبه چاسن کرن کیا یند خدشن نشانی ات کتمز کی ان یعلمه علماء بنی اسرائیل کی یہ حقیقت زان امش حقیقت زانان چ بنی اسرائیل عالم کی ولم نزلناه على بعض العجمين وان اگر یہ قران کرن اس کش اجمی اس پٹ یعنی غیر عرب اس پٹ نازل فقرعه علیہ ام پد بوز نایو سی یمن عربی زبان منزی ما کانو به مومنین تم پد انن یم ایمان کیتے کذالک سلکناه فی قلوب المجرمین یت پٹن چس قران یس نسیت کو تروس حقیقت مگر یم تن ایمان انا یس چس تھوک مون تمن یس زہر لالو کیول زن دلن منز لا یومنون به یمتن افر ایمان ان ول حتی یار ول عذاب الی میت تستامنیم دردناک عذاب پنی چشما وچن فیاتیهم بغدا سو ایمن مگر اچانک وهم لا يشعرون يم سات نیمن تم کی احساس کا خیال اس نے وهم گمان نہیں اس فیقولو تن سات ونن خل نحن منظرون هاي کاش چنا اس کا محلت ین اس بی کا محلت دین مگر ون ایک ون محلت کے محلت وقت گو پتہ ماں بیان کر بیاک سٹیٹمنٹ اف بی عذابنا یستعجلون کیا یم کافر مشرک رسول صلی اللہ علیہ وسلم تون مخاطب یم چا سنس عذابس متعلق کی جلدی مچاوان تو مطالبہ کرن افر ایت تو چرو وچن یم متا انہم سنین اگر زن اس یمن دنیا معلومات بیت کی سن ورین دمو ثم جا اهم تر پتی یمن کو توت ما کانو یوعدون جیم زن مت وعد آمد کر سو عذاب ما اگنا انہم تن سا دین یمن فوید این یمن پکار ما کانو یم متعون ثم مال یزن من دنیا یسن دون مال اس آمد دن سو دین یمن کا فوید و ما اہلک نمین کریا تیتھے پوچھ سون اک اصول چھ اس چھن کا بستی کا علاقہ کا کھتا تباہ یا برباد کرن الا لہا منذرون یہ تو سامنے تمن کو سوزان چھنس کا خبردار کرن والے نبی رسول ذکرہ نصیت ہیت و ما کن ظالمین اس چھن کنی قومس پر یا کنی فاردس پر چھن اس ظلم کیتے صدق اللہ العظیم تۄہہِ آسہِ فِکرِ توٚرمُت پٔتمو واریاہو دۄہو پٮ۪ٹھ پٔرۍ أسۍ اَمبِیَن ہِنٛز تفصیٖلا واقعات ییٚلہِ حضرت اِبراہیٖم سُنٛد واقع حضرت ہوٗد علیہ السلام سُنٛد واقع حضرت صالح علیہ السلام سُنٛد واقع حضرت موٗسیٰ علیہ السلام سٕنٛدۍ زِندگی ہِنٛدۍ کینٛہہ اَہم واقعات تہِ پٔرۍ تَمہِ پَتہٕ پوٚر اَسہِ یہِ حضرت شعیب سُنٛد واقع تہِ تٔمۍ سٕنٛدۍ قوم اصحاب الایکا والٮ۪ن ہُنٛد واقع حضرت لوٗط علیہ السلام سٕنٛدۍ واقع تِم گٔے مُکمل وۄنۍ چھِ سورہ شریٖفُک اختتام ییٚتہِ پٮ۪ٹھ شروٗع گژھان اختتٲمی آیات بیٚیہِ تہِ کینٛہہ آیات مگر یِم چھِ تَمیُک کَنکلوٗجَن یِوان چھِ وَنُن یِتھ منٛز اَسہِ پٔتمٮ۪ن قومَن کُن یِہُنٛد ذِکِر پَتھ کُن سَپُد اِبراہیٖم علیہ السلام سُنٛد شعیب علیہ السلام سُنٛد ہوٗد تہٕ بیٚیہِ صالح علیہ السلام سُنٛد تہٕ تَمہِ پَتہٕ حضرت لوٗط علیہ السلام حضرت موٗسیٰ علیہ السلام یِم پیغمبر یِہُنٛد اَسہِ ذِکِر کوٚر تِمَن تانۍ تہِ اوس اَسہِ کُن تِمَن پیغمبرَن تہِ اوس اَسہِ پَنٕنہِ طرفہٕ واحد اِلہام سوٗزمُت کِتاب سوٗزمُت یُس زَن تِم پنٛنہِ قومٕچ رہنمٲیی کَران تِمَن تربیت کَران تہٕ تِمَن اِصلاح کَران تِہنٛدٮ۪ن غلطِیَن خطرَن پٮ۪ٹھ تہٕ أکِس خۄداے سٕنٛزِ بنٛدگی پٮ۪ٹھ تِمَن تیار تہٕ آماد کَران تہٕ تٔتھۍ وَنہٕ وۄنۍ وَ اِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ تِتھَے یِتھَے پٲٹھۍ چھُ یِتھ پٲٹھۍ تِم کِتابہٕ تِمَن نبِیَن کُن آسہٕ آمژٕ دِنہٕ تِتھَے پٲٹھۍ چھُ وۄنۍ یہِ اِنَّہُ ہوٗ چھُ ییٚتٮ۪س ضمیٖر قۄرانَس کُن تہٕ پٔزۍ پٲٹھۍ چھِ قۄران تَنزیٖل رۄبِ العالمیٖن عالمیٖن ہِنٛدِس پَروَدِگار سٕنٛدِ طرفہٕ نٲزِل یِوان کَرنہٕ اَتھ منٛز اوس کینٛژھن واریاہَن قٕسمَن جواب یِم زَن اَسہِ پَتھ کُن بوٗز تہِ کٲفِر مُشرِک ٲسۍ جہالتَس منٛز ہیٖرَت بَہانہٕ کَرنہٕ خٲطرٕ یا اَحمد صلی اللہ علیہ وسلم تِہنٛدٮ۪ن ساتھٮ۪ن دُکھ واتناونہٕ خٲطرٕ تِمَن عٲجِز کَرنہٕ خٲطرٕ تنٛگ کَرنہٕ خٲطرٕ عجیٖبٕے عجیٖبٕے اعتراض کَران تِمو منٛز اوس اَکھ اعتراض ییٚتہِ ہے یہِ چھُ یہِ وَنان چھُ محمد صلی اللہ علیہ وسلم بہٕ چھُس خۄدا سُنٛد پیغمبر اِنسان چھِ آسان پیغمبر اگر خۄدایَس پیغمبر تیٚلہِ سوزِ سُہ آسہِ ہا سوزُن سُہ سوزِ ہا کٲنٛسہِ فِرِشتَس واقعات آیہِ نہ بیان کَرنہٕ اَتھ آو وَنُن تُہۍ وٕچھتو وٕنیُک تانۍ یِمَن پیغمبرَن ہُنٛد ذِکِر چھُ یِمَن زَن تُہۍ تہِ زانان چھُکھ تِکیٛازِ یِمَن پیغمبرَن ہُنٛد ذِکِر اَتہِ پٔتمٮ۪ن آیاتَن منٛز پوٚر یِم چھِ سٲری پیغمبر تِم یِم زَن عربَس أنٛدۍ پٔکی ہوٗد علیہ السلام سُہ اوس عربہٕ کِس جنوٗبَس یَتھ زَن یَمَن ٲسۍ أسۍ وَنان چھِ یَمَن عُمان تہٕ باقٕے علاقہٕ یِتھَے پٲٹھۍ سموٗد یِمَن حضرت صالح علیہ السلام سُہ اوس عربہٕ کِس شُمالَس کُن یعنی شام کِس سَرحدَس سۭتۍ سۭتۍ قومِ شعیب عربہٕ کِس شُمال مغربَس سۭتۍ یعنی عربہٕ کِس أنٛدۍ پٔکۍ حضرت لوٗط علیہ السلام بہتر پیغمبر فلسطیٖن کِس علاقہٕ اُردُن کِس علاقَس منٛز یِتھَے پٲٹھۍ باقٕے ہوٗد باقٕے پیغمبر آو وَننہٕ یِم چھِ کٲفِر وَنان
زِ اَکھ اِنسان تہِ ہیٚکیٛاہ پیغمبر ٲسِتھ یہِ محمد صلی اللہ علیہ وسلم اَسہِ ہیوٗ اِنسان چھُ یہِ کِتھ کٔنۍ ہیٚکہِ پیغمبر بٔنِتھ تَتھ آو وَننہٕ فَس الو اہلِ ذِکر اِن کُنتُم لا تعلمون، اگر تُہۍ کُنہِ چیٖزٕچ پَتہ چھو نہٕ جہل مہ لٲگِو بحث مہ لٲگِو ہنٛگتہٕ منٛگ مہ کٔرِو اِنکار، پِرٛژھِو زانَن والٮ۪ن، وۄنے وٕچھِو تُہۍ پانہٕ یِم زَن یِمَن نبیَن ذِکِر اوس یِم ٲسۍ نہ سٲری اِنسانٕے، یِم ٲسۍ نہ کھٮ۪وان تہٕ چٮ۪وان، یِمَن ٲس نہ تَمام اِنسٲنی خصال یِم زَن اِنسانَس منٛز گٔژھ، یِم تِم سَپٕدۍ نہ پٲدٕ تہِ، تِمَن آو نہ ٲخرَس منٛز موت تہِ تہٕ گٔے یِم دُنیا منٛز، دُنیاہَس منٛز ٲسۍ نہٕ تِم اِنسٲنی معاملات تہِ طے کَران، تہٕ مگر اللہ تعالیٰ ٲس مُنتخب کٔرمٕتۍ تِتھَے پٲٹھۍ چھُ محمد صلی اللہ علیہ وسلم، تہٕ یِتھ پٲٹھۍ تِمَن کُن وَہے اِلہام اوس تِتھَے پٲٹھۍ چھُ وۄنۍ ٲخری کِتاب قرآن ٲخری پنٛنِس ٲخری نبی محمد صلی اللہ علیہ وسلم نٲزِل یِوان کَرنہٕ، اِسلیے چھِ اَتھ منٛز یہِ کَتھ وَ اِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ زِ بیٚیہِ چھِ پٔزۍ پٲٹھۍ یہِ قرآن نٲزِل یِوان کَرنہٕ عالمیٖن ہِنٛدِس پَروَردِگار سٕنٛدِ طرفہٕ، دوٚیِم اوس مطلب یہِ چوٗنٛکہِ مَکٕے کٲفِر تہٕ مُشرِق ٲسۍ وَہی اِلہام سے اِنکار کَران، تِم ٲسۍ وَنان کہِ خۄدا صٲب کَتہِ ہیٚکہِ کٲنٛسہِ سۭتۍ کَتھ کٔرِتھ، یہِ چھُ نوزٕ پَتہٕ ٲسۍ اِلزام دِوان محمد صلی اللہ علیہ وسلم چھِ یہِ پانَے تیار کَران، یہِ چھُ آسان تیار کَران پَتہٕ دوٚیمہِ دۄہ بوزناوان وَنان چھُ خۄداے سُنٛد کَلام، پَتہٕ ٲسۍ ییٚتہِ وَنان پَتہٕ وَنان یَکھ تُہۍ وٕچھِو یہِ قرآن یہِ چھُ مضموٗن اَمِکۍ مضامیٖن وٕچھِو یِم کِتھ حیرت انٛگیز مضامیٖن چھِ، پَتہٕ ٲسۍ وَنان اَتھ کیٛاہ فرق چھِ، عربی زبان چھِ أسۍ تہِ بولان یہِ چھُ عربی زبٲنی بولان، یہِ کِتھ پٲٹھۍ چھُ مُمکِن، یہِ چھُ پَنٕنۍ دیوی کَتھ کَران یہِ محمد صلی اللہ علیہ وسلم، تَمہِ ساتہٕ چھِ وَنان چھو میٲنۍ کَتھ، اَمہِ پَتہٕ کینٛہہ وقت گٔژھِتھ چھُو وَنان اَمی زیوِ کَتھ، دَپان چھُ یہِ چھو نہٕ میٲنۍ کَتھ یہِ چھو خۄداے سٕنٛز کَتھ، اَتھ پٮ۪ٹھ تہِ ٲسۍ اَسان، یہِ کِتھ پٲٹھۍ چھُ مُمکِن اَکی زیوِ نہٕ ہۄ کَتھ تہِ یہِ کَتھ تہِ، نعوذ باللہ ٲسۍ اَمہِ قٕسمُک بے جایہِ اعتراض کَران، یِمَن سارنٕے اعتراضاتَن چھُ یِمَن آیَتَن منٛز جواب، وَ اِنَّهُ لَتَنزِيلُ رَبِّ الْعَالَمِينَ، تُہۍ مٲنۍتو یا مَتہٕ مٲنۍتو یہِ قرآن چھُ یِوان نٲزِل کَرنہٕ عالمیٖن ہِنٛدِس پَروَردِگار سٕنٛدِ طرفہٕ، اَتھ منٛز کٲنٛسہِ اِنسان سُنٛد کانٛہہ رول چھُنہٕ، کانٛہہ شیطان سٕنٛز وَسوَس اَندٲزی چھَنہٕ، بَذاتہِ خۄد محمد صلی اللہ علیہ وسلم کانٛہہ اَتھ منٛز رول چھُنہٕ، بٔلکہِ چھُ اللہ تعالیٰ سُنٛد کَلام، نَزلہ بِہِ روح الامیٖن، اَتھ چھُ اَنان یِمَن کُن روح الامیٖن، امیٖن امانت دار دیانت دار پٔزیور تھوٚد تہٕ بوٚڑ روح یعنی فرشتہٕ، یعنی سُہ چھُ امانت دار فرشتہٕ جبریٖل، ییٚمِس جبریٖل سۭتۍ وَنان روح الامیٖن، سُے چھُ واتناوان اللہ تعالیٰ سُنٛد کَلام عالمیٖنَس پَروَردِگار سُنٛد کَلام واتناوان یہِ محمد صلی اللہ علیہ وسلمَس پٮ۪ٹھ علی قلبِک، اے محمد صلی اللہ علیہ وسلم تُہنٛدِس دِلَس پٮ۪ٹھ چھُ واتناوان یہِ کَلام نٲزِل کَران سانہِ حُکمہٕ سۭتۍ، لِتا کوٗنا میون مُنظریٖن، کیٛازِ تاکہِ تُہۍ بٔنِو خبردار کَرَن والٮ۪ن منٛز، تِکیٛازِ ییٚلے وَہے کٲنٛسہِ پٮ۪ٹھ وَسہِ تیٚلے چھُ سُہ نبی بَنان، ییٚلہِ پیغمبر بَنیو گوٚتُم سُہ چھُ مُنظر خبردار کَرَن وول، یہِ وَہے اِلزام وَہے اِلہام تۄہہِ کُن نِوان اے نبی صلی اللہ علیہ وسلم تاکہِ تُہۍ بٔنِو خبردار کَرَن وٲلۍ، تُہۍ چھُو پیغمبر اَمی سۭتۍ یِہوٚے آیہِ تۄہہِ نبوت عطا کَرنہٕ، بِلہِ سانہِ عربی مُبیٖن، یہِ چھُ واتان تۄہہِ تام أکِس صاف تہٕ واضح عربی زبٲنۍ منٛز، تِکیٛازِ چھُ قرآن صٲبُک دوستو تی چھُ عقلہِ مُطابِق تہِ کہِ یَتھ قومَس کُن تہِ پیغمبر سوزنہٕ آو تٔمۍ پیغمبرَن واتنو پَنٕنٮ۪ن مُخاطِبَن تِہِنٛزِ زبٲنۍ منٛز کَلام، یُس زَن تِمَن تاکہِ تِم بوزَن تِم سَمجھَن، نَتہٕ چھُنہ اللہ تعالیٰ اِختیار، سُہ ہیٚکہِ ہے نہ بیٚیہِ کُنہِ زبٲنۍ مِثال چھُ وَنان نوزٕ بِلّہ یہِ ما گژھِ گُستاخی، یہِ ما گژھِ گَرِ مگر سَمجھاونہٕ خٲطرٕ، اللہ تعالیٰ سُے اِختیار، تِم ہٮ۪کَن احمد صلی اللہ سٕنٛز زبٲنۍ مُبارکہٕ جرمَن زبٲنۍ منٛزٕے کیٚنٛہہ کَتھ وَننٲوِتھ، یہِ ہَسا سوٗزمُت واحِد جرمَن فرٛٮ۪نٛچ یا بیٚیہِ کُنہِ زبٲنۍ، تَمہِ ساتہٕ کَرَن یِمَے کٲفِر اعتراض، وٕنکٮ۪س چھِ وَنان أسۍ کِتھ کٔنۍ کَرو أمۍ سٕنٛدِ زبٲنۍ پٮ۪ٹھ اعتراض یا بروسہٕ کہِ یہِ چھُ عربی زبان بولان تہٕ أسۍ تہِ عربی زبان بولان، یہِ کَتہِ گوٚو خۄداے سُنٛد کَلام، تَتھ تہِ آو قۄران صٲبُن دیُت جواب یِمَن آیَتَن منٛز تہِ تہٕ بیٚیہِ تہِ واقعَن کہِ أسۍ ہٮ۪کہون پَنُن نبی بیٚیہِ زبانہِ منٛز تہِ بولنٲوِتھ، تَمہِ ساتہٕ کَرٕہَن یِمَے اعتراض، تِکیٛازِ یِمَن چھُنہٕ صرف اعتراضٕے کَرُن، یِمَن چھُنہ ہیٖر تہٕ بہانَے ژھانٛڈٕنۍ، تَمہِ ساتہٕ وَنُن کیٛاہ چھُ بَدَل زبٲنۍ، اَسہِ چھُنہٕ تَران فِکرِ کیٛاہ چھُ وَنان، أسے مانو تہٕ کیٛاہ مانو، أسے بوزو تہٕ بوزو کیٛاہ، اَسہِ نَے چھُنہٕ فِکری تَران، گوٚو آز تہِ اعتراضٕے تَمہِ ساتہٕ تہِ اعتراضٕے، تہٕ تَمہِ آو یہِ تَمہِ لِسانہِ عربی ہر کٲنٛسہِ پیغمبر سُنٛد پیغام چھُ واتان تٔمِس پنٛنہِ قوم چہِ زبٲنۍ منٛز، تہٕ أمۍ سٕنٛدۍ مُخاطِب اول چھِ عربی، اِسلیے چھُ تَتہِ صاف شوٚد تہٕ واضح عربی زبٲنۍ منٛز یِوان واتناونہٕ، وَ اِنَّهُ لَفی ظُہُرِ الاولین، بیٚیہِ چھِ پٔزۍ پٲٹھۍ یہِ قرآن ذِکِر اوس پرٛانٮ۪ن کِتابَن منٛز تہِ، یعنی پرٛانٮ۪ن صحیفَن منٛز، چاہے تورات چھِ اِنجیٖل چھِ یا زبوٗر یا باقٕے کِتاب، تِمَن منٛز ٲس نہ ٲخری نبی صلی اللہ علیہ وسلم سٕنٛدِ یِنٕچ بشارت، بیٚیہِ تَتھ منٛز یہِ تہِ لیٖکھِتھ، یِتھ پٲٹھۍ توراتَس منٛز آز تہِ چھُ بُک آف ڈیٹرنومی، پوٗنٛژِم کِتاب یُس نہٕ توراتٕچ یِم مانان چھِ، بُک آف جینِسِس، بُک آف ایٚکزوڈَس، بُک آف لیوِٹِکَس، بُک آف
نم بس تمہِ پتہٕ گٔے پوٗنٛژِم بہٕ کَبرٕچ کٲمٕے تَتھ منٛز چھِ حضرت موسیٰ سٕنٛز زبٲنۍ وٕنۍ تہِ موٗجوٗد یِمو کۭژاہ تحریٖف کٔر تِم تَتھ منٛز لیٚکھِتھ ٲخری پیغام وہ فاران کہِ پہاڑیوں سے ظاہر ہوگا اس کے دانہِ ہاتھ میں آتش شریعت ہوگی وہ 10,000 قدسیوں کے ساتھ شہر میں داخل ہوگا برابر فتح مکٕچ عملی تصویر اکہِ برونٛٹھ کَنہِ بیٚیہِ ییٚمہِ ساتہٕ سُہ کَتھ کَرِ وۄنۍ اَپنی بات نہ ہے کَرے گا بات تو اس کی تٔمۍ سٕنٛز زیوِ نیرِ کَتھ مگر سُہ آسہِ نہٕ تٔمۍ سٕنٛز کَتھ کینٛہہ سُہ آسہِ خۄداے سٕنٛز کَتھ یعنی واہِ اِلحان تہٕ قۄران گوٚو قۄرانُک تذکرٕ یِتھَے کٔنۍ چھُ باقٕے کِتابَن منٛز تہٕ اَمہِ پَتہٕ چھِنہٕ یہِ مانان کِہیٖنۍ دوٚیِم مطلب چھُ وَے نہ لفیٖظ زُبر الاولیٖن کہِ یہِ قۄران یُس کَتھٕ وَنان چھِ یِم چھَنہٕ کانٛہہ نَوِ کَتھ کینٛہہ تہِ یِمَے کَتھٕ چھِ پرٛانٮ۪ن صحیفَن منٛز تہِ آمژٕ بیان کَرنہٕ وٕنۍ پوٚر نہٕ اَسہِ ییٚتٮ۪ن پیغمبر ہُنٛد ذِکِر ساروی ؤنۍ نہ سۄے کَتھ بنٛدگی کٔرِو سُہ أکِس خۄداے سٕنٛزٕے عبادت کٔرِو تٔمۍ سٕنٛز تٔمۍ سٕنٛز مہ ٹھٔہرِو نہٕ کانٛہہ شریٖک دھوکہٕ مہ دِیِو فریب مہ کٔرِو اَپُز مہ ؤنِو ظُلُم مہ کٔرِو مِلاوَٹھ مہ کٔرِو ہر کٲنٛسہِ واتنٲیِو فٲیدٕ رُت رٕتۍ بٔنِو اَدٕ یِم چھِ قۄران چھِ کَتھ یِم زَن قۄران آز وَنان چھِ یِم کٲشُر چھِ وَنان یہِ چھُ نَوِ نَوِ کَتھٕ وَنان یِم تِمَن چھِ وَنان یہِ کَتہِ چھِ نَوِ کَتھٕ یِم کَتھٕ یِم تُہۍ آز أمِس پیغمبر صلی اللہ علیہ وسلم سٕنٛز زیٚیہِ بوزان چھِو چاہے خۄدایَس پٮ۪ٹھ ایٖمان اَننٕچ کَتھ یا مَرنہٕ پَتہٕ زِندٕ گژھنَس مُتعلِق یا دُنیا تہٕ زِندگی سَمانَس مُتعلِق یِمَے کَتھٕ آسہِ پرٛانٮ۪ن صحیفَن منٛز تہِ پرٛانٮ۪ن پیغمبرَن ہٕنٛدۍ تہِ آمژٕ بیان کَرنہٕ یِم چھَنہٕ کیٛاہ بَدَل کَتھ کینٛہہ تہِ اَولَم یکُم لَہُم آیا کیٛاہ یِمَن یِم نِشٲنی تہٕ موزِ ژھانڈان کیٛاہ یِہِنٛدِ خٲطرٕ چھِنہ نِشٲنی اَتھ منٛز اَن یہِ علما ہُہ علما بنی اسرایل کہِ یہِ حقیٖقت چھِ زانان بنی اسرایل ہِنٛدۍ عالِم تہِ تِم چھِ زانان یعنی ییٚمہِ ساتہٕ تِم قۄران شریٖف بوزان چھِ تِمَن پَتہٕ مانان کۭتیٛاہ تِمو منٛزٕ سُہ گوٚو بَدَل چیٖز تِمو منٛز تہِ اوٚن نہٕ واریاہو یِوان مونُک نہٕ مگر تِہِنٛدۍ دِل چھِ قٲیِل گژھان یہِ کَلام بوٗزِتھ یہِ گوٚژھ خۄداے سُنٛدُے کَلام آسُن یوٚتام ییٚمہِ ساتہٕ احمد صلی اللہ علیہ وسلم مدیٖنہ تشریٖف نیوٗ مکَس منٛز ٲسۍ نہٕ یہوٗدی یا بنی اسرایلی کینٛہہ تہِ مدیٖنَس منٛز ٲسۍ یہوٗدی قبایل ییٚمہِ ساتہٕ تِمَن ہِنٛدۍ تِم بوزان ٲسۍ قۄران بوز تِمو خاص کر تِہنٛدیو عالِمو تِم ٲسۍ یَکدَم سَمجان وَنان ٲسۍ یہِ چھِ پٔزۍ گژھِ اَصٕل سُے کَلام یُس حضرت موسیٰ پٮ۪ٹھ اوس نٲزِل گوٚمُت یہِ چھِ سۄے کَتھ سُے وَہے سُے یُس زَن حضرت موسیٰ تہٕ باقٕے اَمبیَن پٮ۪ٹھ اوس نٲزِل گژھان تِم چھِ اَمیُک اعتراف کَران اَمِچ مِثال اَکھ چھِ بٔڑ مِثال یِمنٕے یِمَن دۄہَن یِم یِمَن یَتھ پَژھِ منٛز ٲسۍ نٲزِل گٔے یِم آیات یِم زَن أسۍ آز پَران چھِ مَکَس منٛزٕے تِمنٕے دۄہَن ہِنٛز کَتھٕ ییٚمہِ ساتہٕ زَن مَکَس منٛز اوس ظُلمہٕ سِتَم واریاہ موٗمِنَن پٮ۪ٹھ سٮ۪ٹھاہ ظُلمہٕ سِتَم ییٚلہِ ظُلم سِتَم حَدٕ ووت احمد صلی اللہ علیہ وسلمَن ٲسۍ نبی بَنیمتِس 5 ؤری گٔمٕتۍ ظُلم ہیوٚتُن حَدَس واتُن تَمہِ پَتہٕ چھِ اَسہِ تِم واقعات بوٗزمٕتۍ کہِ احمد صلی اللہ علیہ وسلمَن اوس سٮ۪ٹھاہ مُشکِل گژھان پَنُن تکلیٖف اوسُکھ نہٕ محسوٗس گژھان وَنٮ۪ن مگر پنٛنٮ۪ن موٗمِن ساتھِیَن ہُنٛد عِزت اوسُکھ بَڑٕ مُشکِل تَمہِ پَتہٕ فرمو تِمَن تِمَن تُہۍ گٔژھِو أکِس تُہۍ نیٖرِو وارٕ وارٕ کٔرِو ہِجرت تِکیٛازِ یَتھ دٔریاو سَمنٛدرَس اَپارِ کَتھ چھُ اَکھ مُلک حبشہ یَتھ زَن أسۍ آز اِتھوپیا وَنان چھِ تَتہِ چھُ رحم دِل بادشاہ مےٚ چھُ معلوٗم سَپدیومُت تَتہِ چھُ رحم دِل بادشاہ نیک اِنصاف پَسنٛد تَتہِ چھُنہٕ ظُلُم تُہۍ گٔژھِو توٗرۍ تٔتۍ روٗزِو تُہۍ یوٚتَن سۭتۍ حالات سازگار سَپدَن تہٕ أتھۍ چھِ وَنان أسۍ ہِجرَتہِ حبشہ پَتہٕ گٔے گۄڈنٮ۪تھ 10-12 پَتہٕ گٔے 50-60 اَفراد یِم زَن مُسلمان مَرٕد زَنان تِمو کوٚر ژوٗرِ شیٚفہِ ہِجرت وٲتۍ حبشہ خیر ییٚمہِ ساتہٕ تَتِکۍ بادشاہَن تَمیُک واقع چھِ اَسہِ تفصیٖلَن بوٗزمٕتۍ وٕنکٮ۪س چھُنہٕ مےٚ تہِ وَنُن ییٚمہِ ساتہٕ تَتہِ تِمَن بادشاہَس سۭتۍ نجاشِیَس سۭتۍ مُلاقات سَپٕز تٔمِس برونٛٹھ کَنۍ سٕنٛدِس دربارَس منٛز ییٚمہِ ساتہٕ تٔمۍ تِمَن مُسلمانَن پرُژھ یِمَن ہُنٛد نُمایِنٛدٕ اوس مُسلمانو بَنومُت حضرت جعفر تیار حضرت علی سُنٛد بَرادَر حضرت علی کَم اللہ تعالیٰ بوٗ حضرت جعفر سُے بَنوو سپوکٕس مین سپوکٕس پٔرسَن مُسلمانو تٔمۍ سُنٛد صحاب صٲبو تٔمۍ سٕنٛز نجاشَن پرُژھ تُہۍ ؤنِو تُہۍ کیٛاہ دیٖن چھِو وَنان تُہۍ کٔمۍ سٕنٛز دعوت چھِو دِوان جعفر تیارَن بوزنو سورُے یعنی محمد صلی اللہ احمد صلی اللہ علیہ وسلم تعارُف تہِ سَپدیو تہٕ قۄران شریٖفٕکۍ آیات تہِ کٔرِتھ تٔمۍ تِلاوت بیٚیہِ پَنٕنۍ حالات تہٕ احوال تہِ کٔرِنۍ بیان نجاشی سَپٕد سٮ۪ٹھاہ مُتٲثر سُہ ژیٖٹھ واقع تفصیٖلی ییٚمیُک نٔتیٖجہٕ گوٚو اَشِک سَپُد تٔمۍ سٕنٛز جاری ییٚمہِ ساتہٕ جعفر اوس سُہ بیان کَران احمد صلی اللہ سٕنٛز تعریٖف تہٕ قۄرانٕکۍ آیات تہٕ تَمہِ پَتہٕ گوٚو سُہ مُتٲثر تٔمۍ ووٚن تِمَن تُہۍ روٗزِو ییٚتہِ ییٖژاہ تُہۍ ییٚژھِو اَمہِ پَتَے سوٗز حضرت أمۍ نجاشَن تٔمۍ ووٚن نجاشِیَن پَتہٕ ایٖمان تہِ مگر سُہ تہِ اوس صحابی مگر تٔمۍ ہیوٚک نہٕ مُلاقات احمد صلی اللہ سٕنٛدۍ سۭتۍ کٔرِتھ کینٛہہ تہِ مگر اوس مُسلمانٕے نجاشی تٔمۍ سوٗز پَتہٕ گۄڈٕ وٕنہِ اوس نہٕ ایٖمان تٔمۍ قبوٗل کوٚرمُت کِہیٖنۍ تٔمۍ سوٗز کینٛژھن عٲلمَن ہُنٛد اَکھ وفد دوٚپُکھ تُہۍ گٔژھِو مَکہ یِم زَن یِم کَتھٕ وَنان چھِ اَمِچ تحقیٖق کٔرِتھ تٔمِس سَمکھِ ییٚمِس تِم وَن یِم وَنان چھِ سُہ چھُ پیغمبر محمد صلی اللہ علیہ وسلم بیٚیہِ بوٗز سُہ براہ راست تعلیٖم تہٕ اَمہِ پَتہٕ آو یِمَن حبشہ پٮ۪ٹھ اَمہِ اِتھوپیا پٮ۪ٹھ عٲلمَن دَپان وُہَن نَفرَن پٮ۪ٹھ مُشتمِل اَکھ وفد آو مَکہ
Tot timp pat tai samay ko man sardaran mushrikan de pat won aise sam ko muhammad sallallahu alaihi wasallam pat sam ki ahad sallallahu alaihi wasallam timan pusuk aise man tu kus dien hat chu am tu kya chu banan yem sat timo bayan kor timo boz de quran shibik ayat be pan dinish bunyad ek khuda is par imanan risalat is par imanan hazrat musa at isa is par iman te gej mispan isai habshi kas isai hazrat isa is par gmat manan mat hazrat musa at ibrahim alaihi salam is par imanan wal hazrat sallallahu alaihi wasallam farman sari bilkul saaf kat is nas tat kan tind khoistan katr na kan kat balki din haq is par mabri kat tim gay intahi mutasir yem netij go timo on iman Tim gai ashikbar, oși cu timon ziari, ahandu sallallahu alaihi wasallam, zaban islamic taruf bujit, timon iman. Am pate drai, ma kev kafir roite dhu gata, bonuk timon unuk tu chu bevukof, ahmak. Tu aisna pan badshan sujimt, ami khatr, tu i sujimt badshan tahkiye karna khatr, pan report pesh karna khatr, tu tu gai vukail, afsus tu nis halas per, magar gimai zanar wal, ima unuk Căfră, mușrică, tu îi vorbim toată ceași bun. Tu hun mazhab de din tu tahi mubarak. Aici e cobul cor, ești vajă, te gândi, aici torșu, ești poz. Ești ha, că gândi, aht cun te șat, ești arăt, ești că avalam yakul lahum aia. Te gândi, ești sapu da, e man căfră, mușrică, brunt că ne vaca. Ta mi-a vana, că e îndecătă, și na, aht mă vaca, mă nișeni, ai yalama hu ulama bani Israel, e hakikat ne Quran și văci, Hakaniyat, Muhammad sallallahu alaihi wasallam sunt nubuwatas pe ce amish haqiqat zana bani israelin alim te at mutluk ce zikr sura al-maida asmas te satim sipahis gondi ce ayat wa iza sami ma unzila ila rasul tara ayun ham tafidu min dam yem sa timo buz ni yem yuzan habsha etopia ce wafo do samun yem sa timo buz su kalam is rasul sallallahu alaihi wasallam kun najlo sabdim Tara ayun ham tafidu min dam zit ashe gati mo ce ushev kinga ushe jari mi ma arafu min al-haq te gati mo pehtu na haqo paigam to vonu kwa yakulu na rabbana amanna e rabu as buzi kalam as sun iman faktub na ma shahidin as kirzi se shamil gawhan ma zikr is chanis nabi sind no botis gawahid wa muhammad sallallahu alaihi wasallam chani kitab quran ji haq asin gawahid wa ait kutish ishar am pati ma man sa kaz bunyo sta yar skaran ki mo is bana ma ke kaifat es kun sa tmagi muhammad sallallahu alaihi wasallam arbi zaban chot bola ma zaban te arbi zaban yes te hes te samin nas ate se metras karan Aș cât mai e ce pan zaban de arbi, e kalam de arbi, pat vana și-o khoda sunt kalam. Tat vana java, tat ha vite vana Quran și-o sunt. Aș tu taqat, aș ha koni pa egamur, bies kun zaban mă te khitab kiris. Tam saat karan, azi ne mana arbi zaban. Tam saat mana nu s-o zaman tat vana, aș ha pune iuan an kia ce, sunt samji iuan. Bani mana uși mana kia, boza uși boza kia, samji uși kia samji uși. Tot mutelica vane, vane, agare, ești jucar, vane, nazal nau ala badil, aje migin. Agar zani Quran, im ayat pane nazal care vane, kaș ajmi aspect. Yusna arbi ajmi go, yusna arbi zanan vane. Ce as Indian, ce Pakistani, ce Asian, ce Chinese, ya European, ya kaș, te mă sani ajmi vane. Agar ești vane nazal care vane, kaș ajmi aspect. Tam pat bozna, fac care hau alei. Tam pat parhezu iman brontkin. Arbi zabuin mas. Ma kanu bihi mu'minun tam pati anan yim iman ta ti karan etrat ke anan ke non me nokta kadan ti ge hakikatin chinim iman an kat tayar baki yim etrasi hilt ban pan pan hidayat mahrum tanuk zeriyak kazalika salakna fi qulubil mujrimin ti ge yun iman na anun chind dilan mas klik pasna thukmut yiman a im bar bar wazeh karna hakikat tam pat chinim tayar ke ti yim chi zanit vuchit Mâncăr. Este și mâncăr, dar cine de la noi, eu o chiul. Iată, spunea ce, că aș vrea zahăr la lui chiul. Adică zicem ce mujrim. Iem ce iman am necătă tăra, nu sunt etras care nu văd. Jehal tăs păr mărni, hasă tă bogză căs bunea tăs păr încar care nu. La iu min nebii. Iem ce n-aș păr iman am necătă tăra. Te zicem ce iman am necătă tăiare, n-a tă humai habșa pe tă. Timo buz, exi sitting ones, exi nișas ones, timo cor gor, timo întăr hakikat fikri. Ei mă întreb duhai ma parne, mă gândesc că ei mă întreb căsăm cum ut, iată că te-ai încăr cor, să căs ma nu mă întreb acrastan, iată căsir dobanul meu, ei mă întreb ma cu acrasa cu nizang, ei mă întreb ma ne căzut, ma gândi anun iman, la iumen nabi, ei mă anun iman atpet, hața iarul azabul eli, mă întreb să nim, dar znak azab panem teșma vuchan, ei mă gândi ma nisândi iman scarne, ei mă pentru ma comu imanul, patru ce tu hal care asapud, ei mă întreb tăi piaran,
سُہ عذاب علم گژھِ مگر یِمن چھنہ پتہ بیٚیہِ چھِنہ تَمی وَنان تہِ عذاب کیٛازِ چھُ یِوان تِم تہِ ٲسۍ نہ کٲشِر احمدُ صلی اللہ علیہ وسلم ژےٚ وَنان چھُکھ نافرمانن پٮ۪ٹھ چھُ عذاب یِوان سُہ عذاب کیٛازِ نہٕ یِوان تَتھ آو وَنُن فیا اَتھِم بختہ اگر سُہ عذاب یی تہِ سُہ چھُ اچانک یِوان وَہُم لایَش اُڑوٗن تہٕ تَمہِ ساتہٕ آسہِ نہٕ یِمن تَمیُک ہیوٚر احساسٕے یہِ کہِ عذاب واد آو کَپٲرۍ فیو کوٗلہٕ عذاب یِنہٕ وقتہٕ وَنان یِم تہِ یِتھ منٛز پٔتمہِ قومَن پٮ۪ٹھ ییٚمہِ ساتہٕ عذاب آو چاہے قومِ ہوٗدَس پٮ۪ٹھ آو عذاب ہوا تیز جَکَڑ آیہِ تِمن یا قومِ سموٗدَس پٮ۪ٹھ آو بُنِل یَٹو سۭتۍ گٔے نِس نابوٗد یا حضرت لوٗط علیہ السلام سٕنٛدِس قومَس پٮ۪ٹھ آو آتش چھَن لاوٕ پھوٚٹ کَنہِ تہٕ کھنٛگر برسے تِمن تَمہِ ساتہٕ دِژے تِمو تہِ کرٛکہٕ وۄنۍ چھِنہٕ اَسہِ مُہلت وۄنۍ گژھِ أسۍ مونُم وۄنۍ گژھو أسۍ ٹھیٖک تٔمِس طالبہِ علم سٕنٛدۍ پٲٹھۍ یُس اِمتِحان حالَس منٛز وٲتِتھ کرٛکہٕ دِوان چھِ سُپرِنٹینڈنٹَس تہٕ اِنویسٹِگیٹرَن زارٕ پٲٹھۍ کران وۄنۍ دِتو مےٚ اَکھ دۄہ وۄنۍ دِتو مےٚ اَکھ گٲنٛٹہٕ بہٕ نیران نٮ۪بر وۄنۍ یِمہٕ ہا بہٕ تیٲری کٔرِتھ تَمہِ پَتہٕ وۄنۍ مۄہلت دِنہٕ یِوان وَننہٕ یِم چھِنہٕ ایٖمان اَنَن وٲلۍ ییٚمہِ ساتہٕ یِمن عذاب یی سُہ یی اچانک یِمن آسہِ نہٕ تَمیُک احساسٕے پَتہٕ تَمہِ ساتہٕ دِنۍ یِم کرٛکہٕ حل نَہنہٕ مُنظرُن اَسہِ یی نہٕ اَسہِ مۄہلتہ کیٚنٛہہ دِنہٕ مگر وَننہٕ یِیَکھ نہ وۄنۍ مۄہلت حظ مۄہلت ٲسۍ ییٖژاہ دِژ تۄہہِ ؤری واد دِنۍ مۄہلت موقعہٕ دیُت عذاب کوٚرُن تۄہہِ قہر سَپُد نہٕ تۄہہِ پٮ۪ٹھ کِہیٖنۍ تُہۍ عِزاہ دِوان پیغمبر صلی اللہ علیہ وسلم توتہِ تۄہہِ پٮ۪ٹھ عذاب یِوان تُہۍ پانَے وَنان عذاب اَن تہٕ اَسہِ کیٛازِ چھُکھ نہٕ عذاب اَنان تَمہِ پَتہٕ آو نہٕ تۄہہِ پٮ۪ٹھ عذاب اَننہٕ تَمہِ مۄہلتُک فٲیدٕ تُلو نہٕ وۄنۍ وَد عذاب آو قہر آو وۄنۍ دوٚپ کرٛکہٕ دِنہِ مۄہلت وۄنۍ کَرِ مۄہلت سُے گٔے ختم تَمہِ یِوان وَننہٕ اَفا بے عذابہِ نہ یَس تاجِل ہُن کیٛاہ اَمہِ عذابہٕ خٲطرٕ چھِ یِم جلدی مَچاوان تہٕ مُطالبہٕ کَران اَفا راے تہٕ یِم مَتانا ہُم سِنیٖن تۄہہِ چھُو نہ پَتہٕ تُہۍ چھُو نہ بوزان اے نبی صلی اللہ علیہ وسلم وٕچھِو تُہۍ اگر أسۍ یِمَن دِمو کینٛژھن ؤرِیَن ہُنٛد بیٚیہِ مۄہلت دِموکھ دُنیُک اَسبابہِ زیٖس زِندگی ہُنٛد سامان دِموکھ سُہ مہ جا اَہُم تَمہِ پَتہٕ یی یِمَن سُہ ماکانُک یہِ وَدُن ییٚمیُک یِمَن سۭتۍ وادٕ یِوان چھُ کَرُن یعنی اللہ تعالیٰ سٕنٛدِ عذابُک تَمہِ ساتہٕ کیٛاہ گژھِ ما اَگنا اَنہُم تَمہِ ساتہٕ یی نہٕ یِمَن یہِ بَکار ماکانو یِمَن تَوُن سُہ مال دولت یُس زَن دِنہٕ اوس آمُت یِمَن دُنیُک سُہ یی نہٕ یِمَن بَکار کُنہِ رَنٛگہٕ تہِ اَمہِ پَتہٕ یِوان وَننہٕ وۄنۍ ما اَہلک رَنٕنۍ کَریٛاکھ اَصوٗلی کَتھ أسۍ ییٚلہِ کانٛہہ بٔستی چھِنہٕ أسۍ ہلاک کَران یا بُرباد کَران یا کُنہِ عذاب قومَس پٮ۪ٹھ چھِنہٕ أسۍ عذاب کَران سَزا ترٛاوان اِلا لہا مُنظرُن یوٚتانٮ۪تھ توکُن أسۍ سوزُن کانٛہہ خبردار کَرُن پیغمبر یَتھ منٛز اَسہِ پٔتۍمٕے واقعت قومہِ عاد ہیٚچھُن گٔیو نافرمان اللہ تعالیٰ ما کوٚر تِمَن پٮ۪ٹھ عذاب بٔلکہِ پیغمبر سُنٛد حضرت ہوٗر تِمن نصیٖحت کرنہٕ خٲطرٕ ییٚلہِ ؤری وادن ہِنٛدۍ نصیٖحت پَتہٕ تہِ روٗد تِم جٲہِل تَمہِ پَتہٕ اَن پَڑھ بحض کران یا اَمہِ پَتہٕ ہوٗد علیہ السلام سٕنٛدِ خِلاف جُدوجہد کران تِمنٕے اِزا دِنۍ تِمنٕے تکلیٖف تِمن جِلایہِ وطن کرنٕکۍ سٲزِش کرنہِ اَدٕ سَپُد عذاب یِتھٕے پٲٹھۍ قومہِ سموٗد اوس تِم تہِ ٲسۍ نافرمان بنیمٕتۍ مگر عذاب ما آو گۄڈٕنیتھٕے یوٚتَس تانۍ تِمن کُن تہِ پیغمبر آو تٔمۍ کَرے تِمن نِشاندِہی تِم نافرمٲنی ہٕنٛز پَتہٕ سَپُد عذاب ییٚلہِ زَن تِم نافرمٲنی پٮ۪ٹھ ڈٔٹھِتھ تُل یہِ سَپُد سارنٕے قومَن تہٕ اِسلیے أسۍ چھِنہٕ کانٛہہ بٔستی کانٛہہ علاقہٕ کانٛہہ خِطہٕ کانٛہہ قوم بُرباد تباہ کَران یوٚتَس تامَتھ نہٕ أسۍ خبردار کَرَن وول سوزان ذِکرا یُس زَن تِمو تانۍ نصیٖحت واتناوان چھُ وۄنۍ ما کُن نہ ظالمیٖن تِکیٛازِ أسۍ مٲنِو ظٲلِم أسۍ چھِنہٕ کٲنٛسہِ پٮ۪ٹھ ظُلُم کَرَن وٲلۍ نااِنصٲفی کَرَن وٲلۍ نہ چھِ أسۍ چھِنہٕ أسۍ کانٛہہ فرد اِنڈِوِجوَل رَٹان عذابَس منٛز نافرمٲنی کٔرِتھٕے نہ کانٛہہ قومٕے ییٚمہِ ساتہٕ زَن میٛٲنۍ حاجِل قوم نافرمان گژھِ بٔلکہِ یوٚتَس تامَتھ أسۍ تِمَن ہُنٛد خبردار کَرَن وول احمدُ صلی اللہ علیہ وسلمَن برونٛٹھ گٔیو خبردار کَرَن وٲلۍ نبی ٲسۍ یِوان پیغمبر ٲسۍ یِوان احمدُ صلی اللہ علیہ وسلمَن پَتہٕ چوٗنٛکہِ وۄنۍ چھُنہٕ کانٛہہ نبی یِنہٕ وول مطلب چھُ کُنہِ کانٛہہ قوم کَرُن نہٕ أسۍ وٕنۍ کَرون نہٕ أسۍ وٕنۍکٮ۪س تہِ بَرباد یوٚتَس تامَتھ تِمَن اَکہِ طریٖقہٕ یا بیٚیہِ طریٖقہٕ چاہے رِتَن تہٕ پاک باز یِتھ پٲٹھۍ اَسہِ کٔشیٖرِ کُن آو سوٗز اللہ سُنٛد پاک باز اَکھ شخص اَکھ آز برونٛہہ 7 ہَتھ ؤری میٖر سید علی حمدانی اَدٕ سانہِ خٲطرٕ اوس نایبہِ پیغمبر سُے یعنی پیغمبر سُنٛد پیغمبر ٲسۍ نہٕ تَتھ نبوتَس منٛز شٲمِل ٲسۍ نہٕ مگر پیغمبر کریٖم صلی اللہ علیہ وسلم سُنٛد نُمایِنٛدٕ ٲسۍ نہٕ تِہِنٛدۍ خٲدِم اوس نہٕ تِہُنٛد غۄلام اَکھ اوس نہ ییٚمہِ دۄہ تٔمۍ نبوتُک مِشن اَسہِ تام واتنو اِسلیے اَسہِ دیُت اللہ تعالیٰ ہَن موقعہٕ سنٛبھلنُک یی چھُ ہِندُستان کٮ۪ن خِطن کُن مٔہیٖن تُہُنٛد چِستی سوٗزُن اَفریٖقہ کٮ۪ن علاقَن کُن کَم کَم اُلعظم قسطنطنیہ تہٕ یا یوٗرَپ البانیا تہٕ یا بوزنہِ ہردی گوٚوُن یا یِمَن باقٕے چاینا تہٕ باقٕے تور تہِ سوٗزۍ نبی نہٕ کیٚنٛہہ احمدُ صلی اللہ علیہ وسلمَن پَتہٕ نبی سٕنٛدۍ نایبیٖن تِہُنٛد مِشن برونٛٹھ کُن پَکناوَن وٲلۍ تِہِنٛدۍ پاک باز تھٔدۍ تہٕ بٔڑۍ اُمتی یِمَن ٲسۍ اولیا بُزرگان تِہِنٛد وَنان چھِ عالِم وَنان چھِ فٲضِل وَنان چھِ عابِد تہٕ زاہِد عبادت گُزار نیکو کار تہٕ تٔمۍ وَن وۄنۍ ما کُن نہ ظالِمَن أسۍ چھِنہٕ ظٲلِم نااِنصٲفی کَرَن وٲلۍ زِ کانٛہہ قوم یا کانٛہہ فرد یہِ نافرمان گژھِ یَکدَم رَٹُن تہٕ ژَٹُن
یوت سامنے تمن پور سنبلک موقع جوان چھ تمن کن چھ سوزن منذرون خبردار کرن ون یم تمن پیغام حق وات ناون چھ صدق اللہ العظیم وصدق رسوله النبی الکریم والحمد لله رب العالمین.